تتھ کنہِ، یتھ کنہِ پٮ۪ٹھ دم سنبولمُت چھُ جسمِ مقدسن تمہِ ساتہٕ، یتھ ووٚن شیخ العالمن، پٔرۍ پٔرۍ لٔگۍ زِ تس پیغمبرس۔ تُہۍ گٔژھِو طائف، اللہ تعالیٰ واتنٲینو تتھ جایہِ پاکس۔ تمنا کٔرۍزیو ہر کانٛہہ۔ تور وٲتۍزیو تتھ کنہِ، یتھ کنہِ پٮ۪ٹھ دم سنبولمُت چھُ جسمِ مقدسن تمہِ ساتہٕ، ییٚمہِ ساتہٕ نالانِ مبارک ٲسۍ پایہِ مبارکن منٛز بندٕے گٔمٕتۍ۔ نہ حض، یہِ چھُ وننٕچ کتھا اسہِ تھا، اسہِ نِش چھُ یہِ وننٕچ کتھا۔ رسول رحمتن ہٕنٛز چھِ یہِ پریکٹیکلی لائف۔ محمد عربی صلی اللہ علیہ وسلمن چھُ یہِ پریکٹیکلی، یعنی محمد عربی صلی اللہ علیہ وسلم چھُ یورٕ دعوت دِوان، اورٕ چھُ نعوذ باللہ کنہِ وسان۔ اور کیٛاہ چھُ؟ پتھروں کی نبی پر ہے بارش اور نبی یہ دعا کر رہے ہیں، بخش دے میرے مولا انہیں تو، یہ ہمیں ہی نہیں جان پائے۔ یہِ چھُنہٕ ہر کسی کے بس کی بات نہیں ہے۔ اورٕ آسن کنہِ، یورٕ آسن دعا، اورٕ آسن نا اہل بیت زٲنۍ آدم کٔنڈۍ چھکا تِہنٛزن وتن، یورٕ ہر دم پوش وتھران، رحمت للعالمین۔ میانیو نوجوانو، یوٗتاہ آو رسول رحمتن سۭتۍ کرنہٕ، ییٖتیٛاہ آیہِ نبی محترم ستاونہٕ، لیکن یُتھُے پگاہ روزِ قیامتٕکۍ دۄہ قٲیِد بٔنِتھ، ییٚمہِ اُمتٕکۍ ترجمان بٔنِتھ، نبیَن ہُنٛد قٲیِد بٔنِتھ کھڑا گژھِ، ییٚمہِ ساتہٕ حمدُک جنڈٕ دستِ مبارکس منٛز آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کُنہِ جایہِ آسیو نہٕ تۄہہِ کُنہِ حدیثس منٛز پوٚرمُت، رسول کریم گژھِ کھڑا۔ مےٚ حض چھُ عتبہ بن ولیدن یتھ کمرِ مبارکس پٮ۪ٹھ مٔمتِس اوٗنٹ سُنٛد ڈوٚمب ترٛوومُت پٮ۪ٹھ، بہٕ ہیوٚکُس نہٕ سجدٕ منٛز تہِ تھوٚد ؤتھِتھ کینٛہہ۔ زٲنہِ کرنٲوٕم شکایت در دربارِ حضرت اللہ۔ چون تہٕ میون محبوب غمخوار جناب محمد رسول اللہ، کسی کی شکایت نہیں، کٕہٕنۍ نہٕ شکایت۔ بہٕ دوٚپس، ٹاٹھہِ خۄدایہِ، تیٚلہِ کیٛاہ کرِ؟ نبی کریو شفاعت۔ کیٛاہ کریو؟ شفاعت۔ کیٛاہ شفاعت؟ سٲلِم پریشان۔ یتھ ووٚن شیخ العالمن، پٔرۍ پٔرۍ لٔگۍ زِ تس پیغمبرس، یسٕنٛدِس دورس رحمت چھُ جٲری۔ کٲلۍ ییٚلہِ ہٮ۪کھ لگی روزِ محشرس، تس کُن آسن اُمیدوار سٲری۔ آسن نا سٲلِم؟ ییٚلہِ وۄنۍ نبی ہٮ۪ن ہیٚیِتھ، نبی دپان، ہے، أسۍ نہ حض ہٮ۪کو نہٕ شفاعت کٔرِتھ۔ آدم علیہ السلام، نوح علیہ السلام، عیسیٰ علیہ السلام، موسیٰ علیہ السلام، داؤد علیہ السلام اور تمام نبی، لاسٹس، علیکم بمحمد۔ تُہۍ گٔژھِو دوران دوران رسول رحمتن ہٕنٛدِس دربارس منٛز۔ تتہِ ترٲیِو عرضی، اگر سُہ کریو شفاعت، سُے یوت ہیٚکہِ کٔرِتھ۔ پنُن سرِ مبارک تراوان در دربارِ حضرت اللہ جل شانہ۔ اللہ تعالیٰ ہن یوٗت کرن رۄبس برونٛہہ کنہِ آہوزٲری، چشمو أچھ ہارن، اورے دِیَکھ جواب رۄب۔ تاکہِ نبی صلی اللہ علیہ وسلم، ارفع راسک، تَلہٕ حض یہِ پنُن سرِ مبارک تُلِو تھوٚد۔ وسل تعط، منٛگِو حض، تۄہہِ حض کرِ عطا ذاتِ پاکِ حضرتِ۔ واشفع تشفع، تَلہٕ حض یا رسول اللہ، کٔرِو سفٲرِش، بہٕ کرو یہِ سفٲرِش قبوٗل۔ تَلہٕ حض کٔرِو سفٲرِش، بہٕ کرو یہِ سفٲرِش قبوٗل۔ اللہم اغفر لامتی، خدایا، میٲنِس اُمتس مغفرت۔ حسن حسین نہٕ تتہِ کینٛہہ، پنُن عیال نہٕ خاص، خدایا، میٲنِس اُمتس، گۄناہ گار اُمتس کر مغفرت۔ رَٹو۔ یہِ چھُ شفیع المذنبین پیغمبر۔ کُس؟ اور امہِ شفاعتُک اثر آسہِ یُتھ، شفاعتی لأہل الکبائر من امتی۔ یِمو بٔڑۍ بٔڑۍ گۄناہ تہِ آسن کٔرمٕژ، تِمن بچایہِ یہِ شفاعت۔ کیازِ أسۍ چھِنا رۄبس منٛگان، آتِ محمدًا الوسیلۃ والفضیلۃ وابعثہ مقاما محمودا الذی وعدتہ۔ رۄب چھُس ونان، ومن اللیل فتہجد بہ نافلۃ لک عسیٰ ان یبعثک ربک مقاما محمودا۔ نبی صٲبن فرمایاو، مےٚ دِژے رۄبن اختیار کہِ نصفہٕ اُمت کٔرِوا اختیار، تاکہِ نبی ؤنِو، تۄہہِ کرٕ بہٕ دُنیاہسٕے منٛز وعدٕ، یوٗتاہ تُہۍ دُنیاہس منٛز ؤنِو، تیٖژاہ تُہٕنٛز اُمت نِمن بہٕ حساب و کتاب ورٲیی جنتس۔ مےٚ دوٚپمس، نہ حظ میانہِ خۄدایہِ، مےٚ دِ مقامِ وسیٖلہٕ، اگر بہٕ نصفہٕ اُمت ییٚتی نِن، گۄناہ گار کوٚت گژھن؟ کم گۄناہ گار کوٚت گژھن؟ رسول رحمتو کوٚر شفاعت اختیار۔ کیٛاہ کٔرٕکھ؟ شفاعت اختیار۔ یہِ شفاعت بچایہِ واریاہن، لیکن پتہٕ گژھِ نبی کھڑا۔ مےٚ ووٚن نا، تِم تہِ گژھن یِمو نبی پاک صلی اللہ علیہ وسلمن، یہِ اوس سُہ رحمت للعالمین۔ بہٕ حظ وَنو گۄڈٕ، حضوٗر کۭتیٛاہ رحمت للعالمین چھِ۔ اکھ صاحبہ آس اکہِ دۄہ، دوٚپنس، ٹاٹھہِ نبی، مےٚ کٔرِو معاف، بہٕ تہِ انہٕ ہاو ایمان۔ یا رسول اللہ، مےٚ کٔرِو معاف، بہٕ تہِ انہٕ ہاو۔ حضوٗرن فرمووُس، ژٕ کُس؟ یا رسول اللہ، بہٕ گوس حبار ابن الاسود۔ حبار ابن الاسود۔ یا رسول اللہ، بہٕ حظ گوس سُے، ییٚمہِ ساتہٕ تُہنٛز لختِ جگر حضرت زینب رضی اللہ تعالیٰ عنہن ارادٕ کوٚر مکہ پٮ۪ٹھ مدینہ پننِس مٲلِس سۭتۍ ملاقات کرنُک۔ ٹاٹھہِ نبی، وٲنِج ٲسٕس پھٹنس آمٕژ کہِ بہٕ وٕچھان یِمو چشمو پنُن ابا جان جناب محمد رسول اللہ۔ یا رسول اللہ، مےٚ آیہِ جہالت غٲلب۔ ٹاٹھہِ نبی، ییٚمہِ ساتہٕ زینب ٲس وتہِ پکان، سۄ ٲس حالتِ پریگننسی منٛز، سۄ ٲس حالتِ حملس منٛز۔ میٲنِس اتھس کٮ۪تھ حظ اوس نیزٕ یا رسول اللہ، میٲنِس اتھس کٮ۪تھ ٲس کٔنۍ یا رسول اللہ، مےٚ لگوو یہِ نیزٕ حضرت زینب سٕنٛدِس شِکمس۔ کیٛاہ لگوو؟ یعنی یہِ چھُ پانے پنُن گۄناہ ایکسپٹ کران۔ پانے پنُن گۄناہ کیٛاہ کران؟ یا رسول اللہ، بہٕ حظ سُے مُجرم، ییٚمۍ تُہنٛز کوٗر شہیٖد کٔر، حضرت زینب، اور تٔمۍ سُنٛدُے یوت قٲتِل چھُس نہٕ بہٕ کینٛہہ۔ یا رسول اللہ، یُس تٔمِس شِکمس منٛز 6 رٮ۪تن ہُنٛد بچہٕ اوس، کیٛاہ اوس؟ سُہ حظ گوٚو تَمے ساتہٕ شہیٖد۔ سُہ حظ گوٚو۔ ٹاٹھہِ نبی، بہٕ چھُس آمُت تُہنٛدِ دربار رحمت للعالمین ہٕنٛدِس ژادرِ تل۔ یا رسول، مےٚ گژھیا معاف؟ مےٚ تہِ کٔرۍتو معاف، بہٕ تہِ انہٕ ہاو ایمان۔ اگر نہٕ تُہۍ معاف کٔرِو، مےٚ لارِ نہٕ ایمان۔ رسول رحمت کِتھۍ رحمت للعالمین؟ دوٚپنس، حبار، ژٕ چھُکھ أزِچ کتھ کران، مےٚ کریمے ژےٚ تَمے دۄہ معاف۔ ژٕ چھُکھ أزچہِ معٲفی ہٕنٛز کتھ کران، مےٚ دِژیمے ژےٚ تَمے دۄہ معٲفی۔ بیٛاکھ آو در دربارِ محمد رسول اللہ۔ یہِ چھُ سُہ خاتوٗن، أمۍ چھُ نبی صٲبس، چچہِ بابہٕ صٲبس کرٛیٚہنہٕ ماز کھیوٚمُت، کیٛاہ، دندن تل ژوپمُت۔ ہندا۔ کُس؟ وحشی آو۔ یا رسول اللہ، بہٕ چھُس نا سُے۔ حضوٗرن فرموو، دوٗرِ روٗزیو مےٚ، گٔژھِو أنِو ایمان، معاف کوٚرنو رسول رحمت۔ سُہ رحمت للعالمین۔ ییٚلہِ فتح مکہ کِس موقعس پٮ۪ٹھ صحابہ آیہِ دوران دوران، بہٕ چھُس نوجوانن ونان، اسلامٕچ ریپریزنٹیشن کٔرِو یِتھ کٔنۍ تاکہ لوگوں کو لگے یہ پیسفل مذہب ہے، یہ امن والا مذہب ہے، یہ لوگوں کو تحفظ دیتا ہے، یہ لوگوں کی رکھوالی کرتا ہے۔ اگر أسۍ دٔرِنٛدٕ بنے، لوٗکھ دپن، یِم چھِ یِمے وۄلار کیٛاہ تام، یِم چھِ ذرا کھیٚنہِ درٛامٕتۍ یتھ دُنیاہس۔ نہیں۔ محمد رسول اللہ صلی اللہ علیہ وسلمن کوتاہ امنُک پیغام دیُت۔ ییٚلہِ صحابہ گٔے کھڑا، یِم کھٔتۍ بڑٮ۪ن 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 ٹیلن پٮ۪ٹھ، بڑٮ۪ن بڑٮ۪ن مقاماتن پٮ۪ٹھ۔ دوٚپُکھ، ہو مکیو لوٗکو، اسہِ ہا چھُ سُہ یاد، ییٚمہِ ساتہٕ تۄہہِ اَسہِ ترٛیش تام بنٛد کٔرِو، أسۍ ہا گٔے اوٗنٹن ہُنٛد ڈوٚنٛگ چیٖرنہٕ خٲطرٕ مجبوٗر، پتہٕ چیٚیہِ سُے ترٛیش۔ اسہِ ہا چھُ سُہ یاد، ییٚمہِ ساتہٕ شعبِ ابی طالبس منٛز محصوٗر تھٲیِو اَسہِ۔ پتہٕ ییٚلہِ اسہِ منٛز اکھ صحابی نٮ۪بر درٛاو، تٔمِس پیٚیہِ أکِس چمرٕ کھنجہِ پٮ۪ٹھ نظر۔ دوٚپُن، بہٕ کیٛاہ کھٮ۪مہٕ؟ بۄچھِ چھَنس بے قابوٗ، بۄچھِ چھَنس بے قرار کوٚرمُت۔ اتہِ تُجِن چمرٕ کھنٛڈ، نبی محترمس نِش آو، دوٚپنس، ٹاٹھہِ نبی، بۄچھِ مورنس، مےٚ چھا اجازت بہٕ چھلہٕ یہِ چمرٕ کھنٛڈ، اتھ ترٛاوٕ نُنہٕ رس، یِہوٚے کھٮ۪مہٕ؟ حضوٗرو فرمووس، حالتِ اضطرارس منٛز چھُ یہِ تہِ جٲیز۔ صحابن آسے نا، تُہۍ گوٚوا تِمے، ییٚلہِ پرُس رسول رحمت عمرہ کرنہِ آو، تۄہہِ دیُتوٕ نہٕ محمد عربیَس مکس منٛز تہِ اژنہٕ کینٛہہ۔ تۄہہِ دوٚپُس، نہ، قطعاً تہِ دِمو نہٕ أسۍ تۄہہِ عمرہ کرنہٕ کینٛہہ۔ لہذا آز تھٲیزیو یاد، سٮ۪ٹھاہ تھٔدِس مقامس پٮ۪ٹھ کھوٚت صحابی اکھ، دوٚپنس، آج بدلے کا دن ہے۔ کیٛاہ چھُ؟ تُہۍ ترٛاوو أسۍ یَلہٕ؟ یِمو بلال حبشیَس کھکھٕر دِژ، تِم ترٛاووکھا یَلہٕ؟ یِمو حضرت سمیہ شہید کٔر، تِم ترٛاووکھا أسۍ یَلہٕ؟ یِمو آلِ یاسر تختۂ مشق بنوو، تِم ترٛاووکھا یَلہٕ؟ ابو سفیان آو رضی اللہ عنہ، دوٚپنس، ٹاٹھہِ نبی، چانیو صحابو کوٚر یہِ اعلان۔ محمد عربی کۭتیاہ رحمت للعالمین، کھڑا گٔے أکِس کنہِ پٮ۪ٹھ، فرموس، او مکیو لوٗکو، میانیو صحابو کوٚر یِتھ کٔنۍ اعلان، از چھُ بدلُک دۄہ۔ محمد عربی صلی اللہ علیہ وسلم چھُ اعلان کران، الیوم یوم المرحمہ، ؤلِو، از چھُ رحمتُک دۄہ۔ یُس تہِ تۄہہِ منٛز یژھِ رحمت چہِ ژادرِ تل یُن، تس چھُ معاف کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔